السلام علیکم۔ یہِ أزیُک ؤرچُوَل کلاس چھُ کلاس ناینتھ خٲطرٕ، سبجکٹ چھُ جنرل ساینس۔ ڈیٹ چھُ آز 15 جوٗن۔ تہٕ سون ٹاپِک چھُ آز motion of objects under the influence of gravity. Motion of objects under the influence of gravity. کہِ موشنَس پٮ۪ٹھ کیٛاہ اثر پٮ۪وان چھُ گریوِٹی سۭتۍ، یا یُس موشن کُنہِ باڈی منٛز یِوان چھِ ڈیوٗ ٹُو گریوِٹی، تَتھ پٮ۪ٹھ کیٛاہ اِنفٕلَنس چھُ پٮ۪وان گریوِٹی ہُنٛد، یہِ چھُ سون آز ٹاپِک۔ تۄہہِ چھُو پَتہ کہِ ییٚلہِ تہِ أسۍ کانٛہہ اوٚبجَکٹ زٔمیٖن کِس سرفیسَس پٮ۪ٹھ ترٛاوان چھِ، فرٛی فال، فرٛیٖلی ترٛاوان چھِ أسۍ، سُہ چھُ ڈاوُن گژھان یا سُہ چھُ موشنَس منٛز یِوان أرتھَس کُن، أرتھٕ کِس سٮ۪نٹَرَس کُن چھُ سُہ فال گژھان۔ تہٕ due to the gravitational force of earth. تہٕ یُس اَتھ باڈی منٛز یہِ ایٚکسَلریشَن یِوان چھِ، اَتھ چھِ وَنان ایٚکسَلریشَن ڈیوٗ ٹُو گریوِٹی۔ یہِ گوٚو یُس اَتھ منٛز اَتھ باڈی یُس آسان چھِ، اَمہِ کِس موشنَس منٛز یُس چینٛج یِوان چھِ، تَتھ چھِ أسۍ وَنان، یہِ ہسا گٔے ایٚکسَلریشَن ڈیوٗ ٹُو گریوِٹی۔ گریوِٹی سۭتۍ یُس یہِ ایٚکسَلریشَن اَتھ منٛز یِوان چھِ۔ تہٕ تۄہہِ آسیو وٕچھمُت کہِ گۄڈٕنیُک یوٗنِٹ یُس اَسہِ یہِ فِزِکسَس منٛز چھُ موشَن، تَتھ منٛز چھِ اَسہِ ترٛےٚ اِکویشنہٕ موشنَس مُتعلِق، جَنرَل اِکویشنہٕ ترٛےٚ چھِ اَسہِ موشنَس مُتعلِق، ییٚمہِ سۭتۍ اَسہِ موشنَس مُتعلِق پَتہ لَگان چھِ، یا موشنَس مُتعلِق چھِ أسۍ ہٮ۪کان کَلکُلیٹ کٔرِتھ، ییٚلہِ کانٛہہ باڈی مگر یوٗنِفارم ایٚکسَلریشنَس منٛز آسہِ، تَمِچ ایٚکسَلریشَن آسہِ یوٗنِفارم، کانسٹنٹ آسہِ، سۄ آسہِ نہٕ چینٛج گژھان کینٛہہ۔ تَمہِ خٲطرٕ چھِ اَسہِ ترٛےٚ اِکویشنہٕ، ییٚمہِ سۭتۍ أسۍ اَکہِ باڈی ہٕنٛز موشَن ہٮ۪کو کَلکُلیٹ کٔرِتھ۔ تہٕ یِم ترٛےٚ اِکویشنہٕ چھِ، نمبر 1، یَتھ أسۍ وَنان چھِ وِلاسٹی ایٚکسَلریشَن اِکویشَن، تَتھ منٛز چھِ v is equal to u plus at. v is equal to, v means final velocity, u means initial velocity, a means acceleration, t means time. تہٕ دوٚیِم اِکویشَن چھِ ڈِسٹَنٕس وِلاسٹی اِکویشَن، تَتھ منٛز چھِ s is equal to ut plus 1 by 2 at square. s means distance, u means initial velocity, t means time, a means acceleration. تہٕ ترٛیٚیِم اِکویشَن چھِ v square minus u square is equal to 2as. تہٕ v means final velocity, u means initial velocity, a acceleration, t گوٚو ٹایم۔ تہٕ یِم چھِ ترٛےٚ جَنرَل اِکویشنہٕ یِم أسۍ کُنہِ باڈی ہٕنٛز موشنَس مُتعلِق پَتہ لَگان چھِ۔ أسۍ چھِ ہٮ۪کان کَلکُلیٹ، اگر اَسہِ اِنِشَل وِلاسٹی آسہِ پَتہ، ٹایم آسہِ پَتہ، أسۍ ہٮ۪کو فاینَل وِلاسٹی کَلکُلیٹ کٔرِتھ۔ یا اگر اَسہِ کُنہِ جایَن اِنِشَل وِلاسٹی، ٹایم آسہِ پَتہ، ایٚکسَلریشَن آسہِ پَتہ، أسۍ ہٮ۪کو ڈِسٹَنٕس کَلکُلیٹ کٔرِتھ کہِ أمۍ باڈی کۭژاہ ڈِسٹَنٕس کٔر۔ یا یِتھَے کٔنۍ اگر اَسہِ اِنِشَل وِلاسٹی تہٕ فاینَل وِلاسٹی آسہِ پَتہ، أسۍ ہٮ۪کو ایٚکسَلریشَن آسہِ پَتہ تہٕ أسۍ ہٮ۪کو ڈِسٹَنٕس کَلکُلیٹ کٔرِتھ، یا ڈِسٹَنٕس آسہِ پَتہ، اِنِشَل وِلاسٹی، فاینَل وِلاسٹی آسہِ پَتہ، أسۍ ہٮ۪کو تَمہِ سۭتۍ ایٚکسَلریشَن تہِ کَلکُلیٹ کٔرِتھ۔ گوٚو، یِم چھِ ترٛےٚ جَنرَل اِکویشنٕز آف موشَن، ییٚمہِ سۭتۍ اَسہِ موشنَس مُتعلِق پَتہ لَگان چھِ، یا موشنَس مُتعلِق چھِ أسۍ ہٮ۪کان کَلکُلیٹ کٔرِتھ۔ تہٕ وۄنۍ اگر کانٛہہ باڈی آسہِ موشنَس منٛز آمٕژ due to gravity, due to gravity, یا کانٛہہ باڈی آسہِ فرٛیٖلی فال گژھان أرتھَس کُن، تہٕ تَمہِ ساتہٕ کیٛاہ چینٛجِز چھِ یِوان یِمَن اِکویشنَن منٛز؟ گوٚو، أسۍ چھِ چینٛج تَمہِ، یُس گۄڈٕنِچ اِکویشَن چھِ، v is equal to u plus at، اَتھ منٛز چھِ أسۍ a چھُ ہُتہِ ایٚکسَلریشَن، ییٚتہِ گژھِ ایٚکسَلریشَن ڈیوٗ ٹُو گریوِٹی۔ گوٚو، a گژھِ چینٛج g یَس منٛز، تِکیٛازِ ییٚتہِ یُس باڈی منٛز ایٚکسَلریشَن یِوان چھِ، سُہ چھِ یِوان گریوِٹی سۭتۍ۔ تہٕ گوٚو، ایٚکسَلریشَن یُس سُہ جَنرَل اِکویشنَن منٛز چھِ، تَتھ منٛز چھِ a acceleration, ییٚتہِ چھِ a بدل g acceleration due to gravity. دوٚیِم اِکویشَن یُس چھِ، s is equal to ut plus 1 by 2 at square، اَتہِ گژھِ s بدل چھِ أسۍ h لیکھان، ہُتہِ ٲس ڈِسٹَنٕس، ییٚتہِ چھِ ہایٹ، تِکیٛازِ ییٚتہِ ییٚلہِ کانٛہہ اوٚبجَکٹ زٔمیٖنَس کُن پٮ۪وان چھِ، سُہ پیٚیہِ کُنہِ ہایٹہِ پٮ۪ٹھ، یا کانٛہہ اوٚبجَکٹ لَگاوو أسۍ ہیوٚر دٔڑِتھ، تَتھ منٛز چھِ، سُہ چھِ ہایٹ، کیٛاہ چھِ تَتھ منٛز آسان، تہٕ اس لیے چھِ أسۍ ڈِسٹَنٕس بدل ہایٹ کَران استعمال۔ تہٕ اے بدل چھُو تۄہہِ پَتہ، تَمہِ بدل چھِ جی استعمال کَران۔ یِتھَے کٔنۍ بیٛاکھ equation v square is equal to u square plus 2as، اَتھ منٛز تہِ کَرو أسۍ اے بدل کَرو أسۍ جی استعمال تہٕ ایس بدل کَرو ایچ استعمال۔ گوٚو، وۄنۍ وٕچھ اَسہِ، یوٗ گٔے اِنِشَل وِلاسِٹی، وی گٔے فاینَل وِلاسِٹی، اے گٔے ایٚکسَلریشَن، ٹی گوٚو ٹایم، ایس گٔے ڈِسٹَنٕس۔ تہٕ ییٚتہِ گوٚو یی، یوٗ گٔے اِنِشَل وِلاسِٹی، وی گٔے فاینَل وِلاسِٹی، جی گٔے acceleration due to gravity, T گوٚو ٹایم تہٕ ایچ گوٚو ہایٹ آف the object. گوٚو، یِتھ کٔنۍ گٔے یِم اِکویشنہٕ، یِمَن اِکویشنَن منٛز چینج۔ گوٚو، کینٛہہ ویریبل چھِ أسۍ چینج کَران، ایٚکسَلریشَن بدل چھِ أسۍ لیکھان ایٚکسَلریشَن ڈیوٗ ٹُو گریوِٹی تہٕ ڈِسٹَنٕس بدل چھِ لیکھان ہایٹ، تہٕ باقٕے یُس اِکویشَن چھِ، تِم چھِ سیم روزان۔ تہٕ ییٚمہِ ساتہٕ تہِ أسۍ وۄنۍ موشَن کَلکُلیٹ کَرو، ییٚلہِ تہِ کانٛہہ اوبجیکٹ موشنَس منٛز چھِ یِوان گریوِٹی سۭتۍ، ییٚمہِ ساتہٕ کانٛہہ چیٖز ترٛاوو أسۍ زٔمیٖنَس کُن، سُہ یی موشنَس منٛز، سُہ پیٚیہِ ؤسِتھ، یا کانٛہہ چیٖز دِمو أسۍ ہیوٚر دٔرِتھ، تَتھ منٛز تہِ چھِ گریوِٹی اِفیکٹ کَران تَمہِ کِس موشنَس منٛز۔ تِکیٛازِ تُہۍ چھِو وٕچھان، ییٚلہِ أسۍ کانٛہہ چیٖز ہیوٚر چھِ دِوان دٔرِتھ، تَمِچ یُس یہِ وِلاسِٹی چھُ، سُہ چھُ گژھان کَم، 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 لاسٹَس پٮ۪ٹھ چھُ سُہ زیٖروَس پٮ۪ٹھ یِوان ڈیوٗ ٹُو گریوِٹی۔ گوٚو، تَتھ پٮ۪ٹھ تہِ چھِ گریوِٹی اِنفٕلَنس کَران۔ یا کانٛہہ اوبجیکٹ ترٛاوو أسۍ فریٖلی فال أرتھَس کُن، تَتھ پٮ۪ٹھ تہِ چھِ گریوِٹی اِنفٕلَنس کَران۔ تہٕ کینٛہہ کَتھٕ چھِ اَسہِ تھاوٕنۍ یاد، ییٚلہِ أسۍ یِم اِکویشَن ایٚپلاے کَرو، کُنہِ جایَن کَرو کَلکُلیٹ، کُنہِ جایَن آسہِ ڈِسٹَنٕس کَرٕنۍ، ہایٹ کَرٕنۍ کَلکُلیٹ، کُنہِ جایَن آسہِ ایٚکسَلریشَن کَرٕنۍ کَلکُلیٹ، کُنہِ ساتَن آسہِ اِنِشَل وِلاسِٹی یا فاینَل وِلاسِٹی کَلکُلیٹ کَرٕنۍ، کینٛہہ کَتھٕ چھِ اَسہِ ذہنَس منٛز تَمہِ ساتَن تھاوٕنۍ۔ نمبر 1، کہِ ییٚلہِ تہِ کانٛہہ اوبجیکٹ أسۍ ہیٚرِ پٮ۪ٹھ بۄن ترٛاوان چھِ زٔمیٖنَس کُن، تَمِچ اِنِشَل وِلاسِٹی چھِ آسان زیٖرو۔ سُہ چھُ گۄڈٕنٮ۪تھ ریسٹَس منٛز آسان، گوٚو تَمِچ اِنِشَل وِلاسِٹی چھِ آسان زیٖرو، گوٚو تَمہِ ساتہٕ چھِ اَسہِ یوٗ نیُن زیٖرو۔ ییٚلہِ تہِ کانٛہہ اوبجیکٹ ہیٚرِ پٮ۪ٹھ فال آسہِ گژھان أرتھَس کُن، تَمہِ ساتہٕ چھِ آسان اِنِشَل وِلاسِٹی زیٖرو، تَمہِ ساتہٕ چھِ اَسہِ یوٗ نیُن زیٖرو۔ دوٚیِم، ییٚلہِ تہِ کانٛہہ اوبجیکٹ ہیٚرِ پٮ۪ٹھ بۄن کُن آسہِ پٮ۪وان أرتھَس کُن، تَتھ منٛز چھِ آسان positive acceleration due to gravity، گوٚو تَتھ چھِ آسان پازِٹِو ایٚکسَلریشَن، تَمہِ ساتہٕ چھِ أسۍ جی نیُن پٕلَس 9.8۔ تِکیٛازِ تَمہِ ساتہٕ چھِ أسۍ وَنان کہِ تَمِچ یُس یہِ موشَن آسان چھِ، تَمِچ یُس یہِ وِلاسِٹی آسان چھِ، سُہ چھِ اِنکرٛیٖز گژھان، بۄن کُن وَسان، وَسان، وَسان۔ گوٚو تَتھ منٛز یُس ایٚکسَلریشَن یِوان چھِ، سُہ چھِ آسان پازِٹِو ایٚکسَلریشَن، سُہ چھِ اَسہِ نِنۍ plus 9.8 meter per second square۔ ترٛیٚیِم، اگر وۄنۍ کانٛہہ اوبجیکٹ بۄنہٕ پٮ۪ٹھ دِمو ہیوٚر کُن دٔڑِتھ، وۄنۍ ییٚلہِ أسۍ بۄنہٕ پٮ۪ٹھ کانٛہہ چیٖز ہیوٚر کُن دِوان چھِ دٔڑِتھ، تَمِچ وِلاسِٹی یُس چھِ، سُہ چھِ کَم کَم گژھان۔ گوٚو تَتھ منٛز چھِ یِوان نیگیٹِو ایٚکسَلریشَن۔ گوٚو تَمہِ ساتہٕ چھِ اَسہِ ایٚکسَلریشَن نِنۍ negative, minus 9.8 meter per second square۔ تہٕ ییٚلہِ تہِ کانٛہہ اوبجیکٹ پَتہٕ، اگر أسۍ کانٛہہ اوبجیکٹ ہیوٚر کُن دِمو دٔڑِتھ، ییٚلہِ سُہ ٹاپَس پٮ۪ٹھ واتان چھِ، تَمہِ ساتہٕ چھِ تَمِچ وِلاسِٹی آسان زیٖرو۔ گوٚو تَتھ چھِ آسان فاینَل وِلاسِٹی زیٖرو۔ ییٚلہِ أسۍ کانٛہہ اوبجیکٹ بۄنہٕ پٮ۪ٹھ دِمو ہیوٚر، مِثال اَسہِ دِژ بال ہیوٚر کُن دٔڑِتھ، تَتھ چھِ آسان اِنِشَل وِلاسِٹی، کینٛہہ نَتہٕ کینٛہہ چھِ تَتھ اِنِشَل وِلاسِٹی آسان، مگر ییٚلہِ سُہ ٹاپَس پٮ۪ٹھ واتان چھِ، ییٚمہِ ساتہٕ سُہ سٹاپ گژھان چھِ، ریسٹَس منٛز یِوان چھِ، تَمہِ ساتہٕ چھِ تَتھ فاینَل وِلاسِٹی آسان زیٖرو۔ یہِ چھُ تھاوُن یاد، ییٚلہِ تہِ أسۍ کانٛہہ اوبجیکٹ بۄنہٕ دِمو ہیوٚر کُن دٔڑِتھ، تَمِچ فاینَل وِلاسِٹی چھِ آسان زیٖرو، تہٕ مگر اِنِشَل وِلاسِٹی چھِ تَتھ کینٛہہ نَتہٕ کینٛہہ آسان۔ تہٕ ییٚلہِ کانٛہہ چیٖز وۄنۍ ہیٚرِ پٮ۪ٹھ بۄن پیٚیہِ أرتھَس کُن، تَتھ چھِ آسان initial velocity zero, final velocity چھِ تَتھ کینٛہہ نَتہٕ کینٛہہ آسان۔ تہٕ last, time of ascent is equal to time of descent۔ گوٚو یوٗتاہ ٹایم کُنہِ اوبجیکٹَس بۄنہٕ پٮ۪ٹھ ہیوٚر کُنہِ پویِنٛٹَس تام لَگان چھِ، تیُتُے ٹایم چھُ تَتھ لَگان ہیٚرِ پٮ۪ٹھ بیٚیہِ تَتھ پویِنٛٹَس تام واتنَس، ییٚمہِ جایہِ پٮ۪ٹھ سُہ دٲرِتھ دِنہٕ آمُت چھُ۔ مِثال کے طور پر، اگر أسۍ اَکھ بال دِمو ہیوٚر دٲرِتھ پنٛنہِ اَتھٕ پٮ۪ٹھ، سوری، پنٛنہِ اَتھٕ سۭتۍ دِمو أسۍ یہِ، مسکیولر فورس سۭتۍ دِمو أسۍ کانٛہہ بال ہیوٚر دٲرِتھ، یوٗتاہ تَتھ ٹایم لَگہِ ٹاپَس تام واتنَس پٮ۪ٹھ، یوٗتاہ ییٚمہِ ساتہٕ سُہ ریسٹَس منٛز یِوان چھِ، مِثال کے طور، تَتھ لَگہِ 5 سیکنڈ توٚتام واتنَس پٮ۪ٹھ۔ تَمہِ جایہِ پٮ۪ٹھ وَسہِ سُہ پَتہٕ بیٚیہِ بۄن under the influence of gravity۔ گوٚو پَتہٕ سٲنِس اَتھَس تام، تٔتھۍ پُزِشَنَس پٮ۪ٹھ واتنَس تام، ییٚمہِ جایہِ سُہ دٲرِتھ دِنہٕ آمُت چھِ، تیُتُے لَگہِ تَتھ ٹایم۔ اگر تَتھ 5 مِنَٹ لَگہِ ہیوٚر کھَسنَس، 5 مِنَٹ لَگَن۔ یا 5 سیکنڈ ہیوٚر لٔگِس کھَسنَس، 5 سیکنڈ لَگَن تَتھ بۄن وَسنَس خٲطرٕ۔ گوٚو time of ascent is equal to time of descent۔ گوٚو یِم کَتھٕ چھِ اَسہِ تھاونہِ یاد، تہٕ اَمہِ سۭتۍ ہٮ۪کو أسۍ پَتہٕ یِم اِکویشنہٕ ہٮ۪کو أسۍ ایٚپلاے کٔرِتھ، ییٚمہِ سۭتۍ أسۍ یِم کینٛہہ تہِ ویلیوٗ موشنَس مُتعلِق under the influence of gravity، gravity سۭتۍ یُس کانٛہہ باڈی موشنَس منٛز یِوان چھِ، تَتھ مُتعلِق ہٮ۪کو أسۍ کینٛہہ تہِ پَتہٕ کَلکُلیٹ کٔرِتھ۔ تَمِچ اِنِشَل وِلاسِٹی آسہِ کَلکُلیٹ کَرٕنۍ، فاینَل وِلاسِٹی، ایٚکسَلریشَن چھِ اَسہِ پَتہ آسان، ایٚکسَلریشَن چھِ آسان کانسٹنٹ 9.8، تَتھ منٛز یی نہٕ فرق کینٛہہ، ٹایم وغیرہ ہٮ۪کو أسۍ کَلکُلیٹ کٔرِتھ یِم اِکویشنہٕ سۭتۍ، یِم اِکویشنٕز آف موشن چھِ۔ تہٕ تھوڑا بہت تِمَن منٛز چینٛج یِوان، یِہٕنٛدۍ کینٛہہ ویریبٕل چھِ أسۍ، اے بدل چھِ جی لیکھان تہٕ ایس بدل چھِ أسۍ ایچ لیکھان، باقی چھِ یِم اِکویشنہٕ سیم۔